السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ تِتھِس أکِس واقعس مُتعلق کتھ کرن وٲلۍ، یعنی انسانس چھِ خبر کیٛاہ گژھان، انسانس چھِ ودُن یِوان، یُس زن سپدیٛار ڈسٹرکٹ اننت ناگس منٛز۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ دوستو تۄہہِ یِہوٚے رِکویسٹ، ویڈیو ٲسۍزیو اینڈس تام کران واچ، کیٛازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، یہِ واقعہ سپدیٛار ڈسٹرکٹ اننت ناگس منٛز۔ اکھ سون بوے، ییٚمۍ سُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ ہیٚکِو وٕچھِتھ، أمۍ سٕنٛز ایج چھِ ٲسمٕژ تقریباً 32، یعنی دوستو، یہِ اوس وٕنہِ جوان لۄکُٹ اوس۔ أمِس چھُ اوسمُت ناو یاسِر بھائی۔ دوستو، أمِس چھِ اکھ الیکٹرک شاک لوٚگمُت، یعنی دوستو، کٲشِر پٲٹھۍ مٲنِو تُہۍ، یہِ چھُ پاورس لوٚگمُت، أمِس چھُ اکھ معموٗلی کرنٹ لوٚگمُت۔ یہِ اوسُکھ پتہٕ ہاسپٹل کوٚرمُت شفٹ، ییٚتہِ ڈاکٹرو کوٚرُکھ ڈِکلیئر، یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ، معموٗلی الیکٹرک شاک اوس أمِس لوٚگمُت۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ میانہِ ویڈیو بناونُک مقصد چھُ یِہوٚے دوستو، آز ٲسِو تُہۍ وٕچھان نوجوان، یِم چھِ مٔنٛزے کران ہاٹیشن، لٲنۍ تھپھ، یِتھ پٲٹھۍ پاور چھُنہٕ آسان کِہیٖنۍ۔ مٔنٛزے مےٚ چھُ وٕچھمُت واریاہن جاین، یِتھ پٲٹھۍ لڑکہٕ پانہٕ ؤنۍ چھِ آسان کران مخول، یہِ چھُ ونان، "بہٕ کرٕ یِتھ پٲٹھۍ تھپھ، یِتھ پٲٹھۍ ژٕ دِکھا مےٚ 10,000۔" یِم چھِ مخول ٲسِتھ یِتھے پٲٹھۍ یہِ کران، مگر دوستو، مٔنٛزے چھِ آسان اتھ منٛز کرنٹ موٗجوٗد، امہِ سۭتۍ ہیٚکِو تۄہہِ نۄقصان وٲتِتھ۔ باقٕے دوستو، أمِس بٲیِس خٲطرٕ کٔرۍزیو یِہوٚے دُعا، خدا صٲب کرِ جنت الفردوس عطا۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔